اَسہِ پَزِ لگ بگ 30-35 ؤری رَچھان تہِ تہٕ تھاوان تہِ چھِ پَنٕنۍ آسان اَسہِ 5-6-8 خلقن ہٕنٛدۍ تہِ رَچھان مان ژٕ یِمے کُنہِ ساتہٕ 4 ہَتھ تہِ 5 ہَتھ تہِ یِمن چھِ گژھان رۄپیہِ دہ تہِ چھِکھ یِوان موقعس یُس زَن مجبوٗری چھِ کیٚنٛہہ تہِ گژھان تَمہِ ساتہٕ چھِ رۄپیہِ دہ یِوان یا تَمہِ آیہِ آسہِ اَسہِ تیٖر یِم اَصٕل تیٖر آسن تیٖر دہ کٕنۍ رۄپیَس 2 لَچھ بَنٮ۪س 3 لَچھ تہِ بَنٮ۪س 2.5 لَچھ تہِ بَنٮ۪س وۄنۍ چھُ یہِ دوا خرچہٕ اِنجَکشن مان پھٕٹراٹھ چھُ گژھان یَکشن کَرٕنۍ یِم یِمَن چھِ یِوان خرچہٕ چھِکھ یِوان مگر تیٖژ تہِ نہٕ کینٛہہ یِم نٮ۪برٲنِکھ مان نسٕل تِم چھِ وۄنۍ شِپ دفترَن پٮ۪ٹھٕے مان ژٕ أتھۍ سٮ۪نٹَرَن پٮ۪ٹھ پَنٕنہِ پَنٕنہِ وۄنۍ ییٚلہِ تِمَن مان تَتہِ بَنن تَتہِ نسٕل اَدٕ ہیٚکن تِم ترٛٲیِتھ مان یَتھ عام دینَن سۭتۍ یَلہٕ یَپٲرۍ فارم یَپٲرۍ وٕچھان تہٕ ییٚتھۍ منٛز چَلان بیٚیہِ اوٚڑ یوٚڑ اَمہِ پَتہٕ چھِ نِوان بایکہِ پَتہٕ دیُت جنٛگلَس منٛز وٕچھان 4 رٮ۪تَن تہِ کَم اَز کَم چھِ 1 جوٗن پَتہٕ نیران أسۍ 1500 تانۍ چھُس بہٕ نَیہِ کھالان یا 7 نَفَر گژھان 8 نَفَر دۄہ کھۄ موزوٗر کھۄتہٕ بہتر أسۍ چھِ دِوان مطلب 9 رٮ۪تھ ڈیوٗٹی یَتھ پٮ۪ٹھ راتھ دۄہ 24 گٲنٛٹہٕ مان ژٕ اَسہِ چھُ واریاہ باسان فٲیدٕ یہِ وۄنۍ چھِ عام تیر یِمن کُن زیادٕ پیار کران مگر یِم چھِ دِوان دۄگنہٕ موزوٗر واپَس ؤری گٔے مےٚ یہِ تیٖر أسۍ مطلب آز گٔے 10-5-8 ؤری یِم زیادٕ نَوراوان تہٕ 20-25-30-60 یہِ کیٛاہ 100 ہَتھ أکِس 200 ہَتھ أکِس تٔمِس ٲسۍ 4-5 تیٖر آسان ییٚمہِ ساتہٕ یِم مرچہِ بٔجہِ آسہٕ یِوان مطلب کانٛہہ تہِ طوٗفان اوس یِوان اَتھ منٛز اوس گژھان واقعہ زیادٕ یِم ٲسۍ دَپان اَتھ منٛز چھُ گاٹہٕ بِزٲتی وۄنۍ یِم 5-8 ؤری ہٮ۪تھ باسیٚو کہِ یِمن منٛز ہسا چھُ اَصٕل فٲیدٕ ییٚمہِ منٛز چھُ نیران چوپان سٕنٛز رٲچھ تہِ مطلب پَنُن یہِ گرٕ خرچہٕ لَگہِ مطلب کانٛہہ پٕلان آسہِ کَرُن برونٛٹھ کُن سُہ چھُ ییٚمہِ منٛز نیران یِم چھِ وٕنکٮ۪ن 600-650 تہِ گرٕ والٮ۪ن ہٕنٛدۍ پَنٕنۍ تہِ 10-30 تہِ خاص کر چھُ وٕنکٮ۪ن بریٖڈِنٛگ زیادٕ یِوان سُہ گینیل حظ پھٕچَر سُہ چھُ گژھان 1-1.5 لَچھ تہِ گژھان تِمن 5-7 ساس مادِ گژھان 60 ساس ہیٚور ہیٚور گرٕ چھُ سُہ گژھان 1.5 لَچھ یہِ عام چھُ گژھان 15 ساس ہیٚور ہیٚور 20 ساس ہیٚور ہیٚور گژھان یہِ عام چھُنہ یہِ چھُ گژھان 15 ساس ہیٚور ہیٚور